کاربٲرۍ یہِ ٲس پَنٕنِس کارَس سۭتۍ پَنٕنِس رۄپیہِ ژور زینان سۄ تہِ ٲس نہٕ نَسر اَتھ کیٚنٛہہ یہِ ٲس نہٕ یَزیٖد کیٚنٛہہ یہِ ٲس نہٕ خٔزیٖر کیٚنٛہہ شہر چھِ زَنہِ تَماش وٕچھان ہے شہر چھِ زَنان زَنان ہے تَماش وٕچھان یِم گژھِ یِمن ترٛاوان ٲس یِمن مارو نہ یِمن یِمن مارو نہ یِم اگر کانٛہہ یَتٮ۪تھ ٲس منٛز ترٛایہِ یِمن مارو نہ ییٚتہِ یِم کَرنا کَتھ یِمن ترٛاونا وٕنکیٚنَس چھِ أسۍ مٲنٛزِ یوت پارِم پورہ بَس سٹینڈَس اپوزِٹ ییٚتٮ۪ن أکیٛاہ پَنٕنی پِتٕر بٲے پَنٕنِسٕے پِترِس بٲیِس شاخ لَگٲومٕژ چھِ اِلزام چھُ یہِ کہِ شاخ چھَکھ لَگٲومٕژ تہٕ پَتہٕ چھُکھ سُہ شہیٖد تِہنٛز موج چھِ وٕنکیٚنَس اَسہِ سۭتۍ اِجازت ہیٚتھ چھِ أسۍ ییٚتٮ۪ن وٕنکیٚنَس اِجازت ہیوٚت یِمن یِمن سۭتۍ کَتھ کَرنَس کیاہ دٔلیٖل یِمن ٲسۍ تۄہہِ ٲسۍ لَڑٲے پانہٕ ؤنۍ پِترٛین یِمن نے ٲس نہٕ مےٚ نے پَیی بہٕ ژٕ کٔنۍ بَم ژوٗنٛٹھۍ شیران ژَٹ بوجاو نَظرِ دوٚپُن عادِل بایہِ مورُکھ مےٚ دوٚپمَس کٔمۍ بایَس بٕتھۍ کِنۍ لَگان مےٚ اوس أچھَن یہِ ڈرٛگہٕ بَچہِ منٛز آسان أچھَن منٛز ہایپریشن سۭتۍ ہے بہٕ درٛایَس نَنہٕ وارٕے اَتہِ ٲس وٕچھان آمرٕ أمِس چھُم خوٗن وَسان مےٚ کوٚر نہٕ لَڑایہِ سۭتۍ غور کِہیٖنۍ مےٚ دوٚپ خبر یہِ کُس چھُوان مےٚ دوٚپ ہے نیٚچوٗ بَچو دٔہہِ بٔرتون کُنہِ ہے گاڑِ وٲلۍ تہِ نَے آے نہٕ نَزدیٖک پَتہٕ آم زومُت نیٚچوٗ تٔمۍ روٚٹ گۄڈٕ تَماشہٕ وٕچھنہِ تٔمۍ نے تُل نہٕ نیٚچوٗ میون تھوٚد میٛانہِ خۄدایو سٲری ٲسۍ تَماشا پَتہٕ آو ٹول تٔمی بوٚرنَم ہے مےٚ نَے ہیوٚک نہٕ میٛانہِ پَتھر مےٚ نَے ہیوٚک نہٕ خوٗنَے اوس تۄہہِ مےٚ کَتھٮ۪ن ہے مےٚ دوٚپ أمِس چھُ بٕتھسٕے یوت بٕتھیُک چھُ سَہلٕے ہے ہمساے اوسمُت ہاٹہٕ چھوٚٹمُت یِمو خوٗن ہاٹ ٲس آ مےٚ لَگان نہٕ بٕتھۍ کِنۍ بہٕ چھَس کَران اَمرا مےٚ سۭتۍ کَرتا کَتھ اَمرا ہٮ۪مَت کَرتا ہے اَمرا ہٮ۪مَت کَرتا یا شیلے دی مےٚ نیرو یا یِمن نَے ٲس زٲتیاد یِم ٲسۍ دَپان یِم چھِ کَران کٲم ہے اوسُم دوس مٔزوٗرۍ کَران سُہ اوس کھۄرَن آسان مالہٕ کھوٚتمُت ہے یِمن نَے گوٚو نہٕ برداش مےٚ اَنٮ۪ن پِترٮ۪ن ہے گۄڈَے آو موترُ دوٚپُکھ أمِس اَنو سیٖٹی میٛانہِ یار مےٚ دوٚپمَس کیٛازِ اَنن سیٖٹی مےٚ چھُ دوٚپنم کَر ژھۄپہٕ اَسہِ کیٛاہ کَرِ کانٛہہ یہِ نَے اوس نہٕ دِوان لَڑایہِ تہِ یور سُہ اوٚنمُت کِہیٖنۍ تۄہہِ کٔمۍ ووٚننو سُہ گُزریو یارو ہے آٹوَسٕے منٛز أمۍ ہیرم تٔمِس أچھ میٛانہِ پَتہٕ ژےٚ اوس نَے مےٚ فون کوٚرمُت سیل ٲسٕس پَلوَے لٲگنَم کالہٕ دوٚپُن یِم گٔے یِم اَصٕل دوٚپمَس اَصٕل گٔے یارو یارو ہے اَسہِ ہے بیٚیہِ شُرۍ بِسترسٕے منٛز مےٚ کوٚر یِمَن روب دوٚپمَکھ تۄہہِ کیٛازِ بیوٗٹھوٕ بِسترَس مےٚ چھُ شِکَس یِوان خاندار میونَے ووٚتھ تھوٚد اَمے روٚٹ چھِ مےٚ یورَے گٔے کرٛٮ۪کھ ژاٹ بوجے دوٚپُکھ عادِل بَے مورُکھ مےٚ چھِ پَتہ زٕہرے کیٚنٛہہ خبر کۄس بَلاے چھِ آمٕژ تِموٕے چھِ ہے مےٚ کَتہِ چھےٚ پَتہ مےٚ چھِ پِتٕر مےٚ ٲس زٲم اَمہِ برونٛٹھٕے زاگان أمِس مارنَس یارو یارو أمِس زٲمَے کَربَلا کوٚرنَم یارو صبر یارو مےٚ نہ چھُنہٕ صبر ضوٚرتھٕے بہٕ کیٛاہ کَرٕ صبرَس بِلکُل عامِر نے ہمیں کَل کال کیا تھا انہوں نے مجھے پٔرسنلی یہاں پہ بلایا تھا چلو بالکل انہوں نے ہمیں کال کیا تھا بلایا تھا عامر نے خود بذات خود ہمیں کال کیا تھا کہا تھا یہاں آنے کے لیے ان کا کچھ ایڈورٹیزمنٹ ہوا کرتا تھا اور آج انہوں نے ہمیں بلایا تھا اور جب میں یہاں پہنچی تو یہاں پہ میں نے بالکل یہ کربلا دیکھا جو آپ کو میں نے ویژولس میں دکھایا ماں کا کلیجہ پھٹتا ہے جب ایک بچے کا خون وہ دیکھتی ہیں اور یہ جو ماں ہے اوپر سے نیچے تک دکھا نہیں سکتے ہیں ویژولس میں لیکن اوپر سے نیچے تک جو انہوں نے کپڑے پہنے ہیں ابھی اس وقت وہ سارے خون میں لت پت ہیں ان کا یہ کہنا ہے کہ آٹو میں میں نے اپنے بچے کو چڑھا اور آٹو میں جب میں نے اپنے بچے کو گود میں رکھا اسی ٹائم اس نے امانت دیا اور ہمیں اس دنیا فانی سے چھوڑ کے چلا گیا